مامَس ٲس آز اینگیجمنٹ، مامَس چھِ سانہِ طرفہٕ مُبارک۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ آز اوسُس بہٕ مامہٕ سٕنٛدۍ، یعنی ساوتھٕکۍ چھِ وَنان نانی حال، اَسہِ چھِ وَنان مامہٕ سٕنٛدۍ۔ تو بہٕ اوسُس آز مامہٕ سٕنٛدۍ، یہِ چھُ میون لۄکُٹ ہیوٗ مامہٕ، ذاکر مامہٕ۔ تو تیٲری چھِ چلان، مامَس چھِ خانٛدرَس جلدی یار، تیٲری چھِ چلان، مام چھُ خۄش، مام چھُ اَسان یار۔ تو فی الحال چھُس بہٕ آز ییٚتی، کَرو آزُک ولاگ سٹارٹ۔ مامَس ٲس آز اینگیجمنٹ، أمِس چھِ سانہِ طرفہٕ مُبارک۔ ماما، مُبارک چھِ۔ سلامت۔ تو انشاءاللہ آسہِ مامَس جلدی خانٛدر۔ مامَس گٔے اینگیجمنٹ، وۄنۍ کیٛاہ چھُکھ ژٕ وَنان میٛٲنِس بارَس منٛز؟ یعنی بہٕ چھُسے ژےٚ بٮ۪نہٕ تھَر، میٛٲنِس بارَس منٛز تُلناو ژٕ کانٛہہ تلاشا گَرِکٮ۪ن۔ اچھا، مطلب ژٕ اوسمُت چھُکھ یی سونٛچان، أمِس کر گژھِ مامَس تہٕ پَتہٕ کَرٕ بہٕ تہِ، آ۔ کینٛہہ نہ چھُنہٕ پَرواے، چٲنِس بارَس منٛز تہِ کَرٕ بہٕ چانہِ گَرِکٮ۪ن سۭتۍ کَرکھا کَتھ؟ اچھا۔ تو وۄنۍ آسہِ انشاءاللہ مےٚ تہِ جلدی خانٛدر، مامَس آسہِ انشاءاللہ جلدی خانٛدر، تَمہِ پَتہٕ چھِ مےٚ تہِ جلدی خانٛدر۔ نہ، بہٕ کیٛاہ کَرٕ گژھٕ؟ یار، ژٕ وات، مانَے نہٕ چھُکھ۔ نیر ماما۔ اَتی روز، اَتی۔ مٲمی۔ ییٚتہِ سَمکھیو مےٚ لۄکُٹ بوے اکھ۔ جِگر، ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو دٲنِش۔ دٲنِش بھائی اوس کیٛاہ تام وَنان، کیٛاہ اوسُکھ ژٕ وَنان؟ بہٕ حظ چھُس چٲنۍ ویٖڈیو وٕچھان یوٗٹیوٗب کِنۍ، فیس بُک کِنۍ۔ اچھا، سپورٹ چھُکھ کران ژٕ مےٚ؟ اہن حظ، آ۔ بہٕ بَناوٕ مٲنۍ بھائی سۭتۍ ویٖڈیو اکھ۔ اچھا، اچھا۔ یہِ گوٚو واریاہ خۄش، وَنان ووٚنُن بہٕ بَناوٕ أمِس سۭتۍ ویٖڈیو۔ تُہۍ ہیٚکِو وٕچھِتھ، أمۍ چھِ سایکَلَس پٮ۪ٹھ تُلمُت پَن۔ اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ اَتھ بارَس منٛز بہٕ اوسُس وارِ، مےٚ اوس سایکَلَس پٮ۪ٹھ گاسہٕ۔ اچھا، وارِ منٛز اوسُکھ ژٕ۔ اہن حظ۔ گَرِچ کٲم چھُکھ ژٕ مانان۔ اہن حظ، آ۔ مامہٕ سٕنٛدۍ گٔیَس بہٕ بور، تو بہٕ آوُس یوکُن چکرَس، راسِک بھائی تہٕ بہٕ۔ تو تُہۍ ہیٚکِو وٕچھِتھ وِو کیٛاہ چھُ یَپٲرۍ، چارو طرف پہاڑ۔ وٕنکیٚنَس چھُ شامُک ٹایم، تو وِو ہیٚکِو تُہۍ وٕچھِتھ، کیٛاہ نظارہ ہے یار۔ ماشاء اللہ۔ ییٚلہِ تہِ بہٕ مامہٕ سُنٛد یِمہٕ نا، بہٕ تہٕ راسِک بھائی چھِ یَتھ جایہِ یِوان، کیٛازِکہِ یہِ چھِ اَسہِ بَچپَنٕچ فیورِٹ جاے۔ أسۍ ٲسۍ لۄکچار پٮ۪ٹھَے یُکنُے یِوان چکرَس، تو وِو ہیٚکِو تُہۍ وٕچھِتھ۔ بہٕ اوسُس مامہٕ سٕنٛدۍ، بہٕ گوٚوُس تھوڑا بور، مےٚ ووٚن یوکُن کَرو چکرا۔ یہِ سَمکھیو مےٚ راسِک بھائی، یہِ چھُ مےٚ بَچپَنُک یار۔ تو اوترٕ اوسُس بہٕ راسِک بھایَس سۭتۍ لایِو۔ اوترٕ ٲسۍ واریاہ وَنان، تۄہہِ چھُو دۄنوَے ناو بَٹ راسِک۔ تو یہِ چھُ پوٚز، اَسہِ چھُ دۄنوَے ناو راسِک۔ یَپٲرۍ چھِنہٕ مےٚ پننہِ ناوُک کانٛہہ نفرَے یِوان اَتھِ، صرف چھُ یہِ اَکھ، ییٚمِس زَن ناو چھُ راسِک۔ بیٛاکھ اَکھ چیٖز، مےٚ چھِ گَرِ وَنان ٹاٹھۍ یارٕ سۭتۍ گاشا، تو ییٚمِس تہِ چھِ وَنان گاشا۔ اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ یہِ چھُ کواِنسِڈٮ۪نٕس۔ ژےٚ چھُے میون ناو کاپی کوٚرمُت، مےٚ گوٚو ژےٚ بچپن پٮ۪ٹھ یی وَنان۔ یہِ اوس مےٚ لۄکچار پٮ۪ٹھ، بچپن پٮ۪ٹھ اوس مےٚ یی وَنان، ژےٚ چھُے میون ناو کوٚرمُت کاپی۔ یہِ چھُ بیٛاکھ مام، أمِس چھُ ناو الطاف مام۔ الطاف مام، ژٕ کیٛاہ چھُکھ وَنان؟ یہِ چھُنہٕ مانٲنی ویٖڈیوَس منٛز یُن، یہِ چھُ منٛدچھان شاید۔ نہ، نہ، منٛدچھان نہٕ کینٛہہ، بہٕ چھُس نہٕ لایک کران یہِ ویٖڈیو شیٖڈیو کِہیٖنۍ۔ اچھا، یہِ چھُنہٕ مطلب، یہِ چھُنہٕ یَژھان کینٛہہ پَنُن پان ویٖڈیوَس منٛز اَنُن۔ فیم چھَنہٕ أمِس پَسنٛد کینٛہہ۔ مامَس چھُنہٕ فیم چھُنہٕ أمِس زیادٕ پَسنٛد کینٛہہ۔ تو بہٕ کھَسیس مامَس سۭتۍ، مگر بہٕ چھُس کھۄژان مامَس سۭتۍ کھَسنَس۔ مامَس تہِ لوٚگُس بہٕ تھوڑا کھۄژنہِ، مگر یہِ چھُ ٹرین ڈرایور، مےٚ باسے گۄڈٕنیتھ یہِ چھُ اَن ٹرین۔ منٛزٕ چھِ اورٕ یورٕ گژھان، تہٕ سُہ گوٚو پَتہٕ الگ سوال۔ باقٕے بہٕ بیوٗٹھُس آز مامہٕ سٕنٛدی راتَس، کیٛازِکہِ ژیر گوٚو۔ مےٚ اوس گَرٕ گژھُن، مےٚ گوٚو پلان چینج، مےٚ ووٚن آز بیٚہمو ییٚتی راتَس۔ آزُک ولاگ اگر پسنٛد آسہِ آمُت، آزُک ولاگ کٔرۍزیو لایک، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔